فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن تنالوا البر حتى تنفقوا مما تحبون وما تنفقوا من شيء فإن الله به عليم. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم، صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ پوشن کرے بہٕ مالے، یا رسول چانہِ باپتھ۔ چانہِ باپتھ۔ پوشان کرے بہٕ مالے یا رسول چانہِ باپتھ۔ لولُک شمع بہٕ زالے یا رسول چانہِ باپتھ۔ پروردگارا کر دید لدن دادن شفا۔ اے اللہ کر مرض دارن مرضن شفا۔ پروردگار عالمین منگان چھی یتھ جماعتس کر نارس گلزار۔ میانہِ خدایا منگان چھی بستی کرُن آباد۔ یِمو یتھ مسجد پاکس وُنیُک تام لول بوٚر، مزید یِمن ارادٕ یتھ مسجد لول برنس، خدایا تِہنٛدِ خانہٕ کر آباد۔ مولا تِہنٛدِ نیک حاجت کر روا، تِہنٛدِ نیک مقاصد کر روا۔ آمین۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ واصحابہ اجمعین۔ معزز و مکرمین سامعین حضرات، بتخصیص ذی عزت ذی وقار حضرت العلامہ حضرت علامہ مولانا فردوس رضا قادری صاحب، منتظمین حضرات، پردہ نشین اسلامی ماجو تہٕ بیٚنیو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ خیرا و جزاکم اللہ احسن الجزا فی الدارین۔ اللہ رب العزتس کُن چھُ لاکھ لاکھ شکر تہٕ ثنا، ییٚمۍ اللہ رب العزتن اسہِ از یہِ مسجد شریف تعمیر کرنُک توفیق عطا کوٚر، ییٚمۍ پاک ذات خداین اسہِ یتھ مسجد پاکس منٛز یِنُک توفیق عطا کوٚر۔ اے ربا، یِمو تہِ یتھ مسجد پاکس مدد تہٕ معاونت کوٚرُے، کریما تِہنٛدِ خانہٕ کر آباد، ربا تِہنٛدِ گرٕ کر آباد۔ ربا یِمن نہٕ چندس چھُ کینٛہہ مگر ارادٕ چھُکھ أسۍ تہِ کرہاو یتھ مسجد پاکس۔ یِمن بہرحال، تہٕ چونکہ سٲنۍ عزیز مکرمی محترم مولانا فردوس رضا قادری صٲب، یِم زن تۄہہِ ییٚمہِ علاقٕکۍ شان چھِو، بان چھِو، آن چھِو، اللہ تعالیٰ کٔرِن یِمن ہر وِزِ پنٕنۍ حفاظت اور پننِس حفظ و امانس اندر تھٲینکھ ہر وِزِ، ہر ساتہٕ، ہر لمحہ، اور بتخصیص کٔرِن سٲنِس قائد محترمس جل جل رہا۔ اللہ تعالیٰ کٔرِن تِمن جل جل رہا۔ تہٕ بہرحال، کانٛہہ کمی تھٲو نہٕ یِمو۔ البتہ ایز اے مہمان گوس بہٕ تۄہہِ برونٛٹھ کنہِ کھڑا۔ تہٕ چونکہ اسہِ گوٚنڈ دستار یِمنٕے، یِمن ونے مےٚ راتھٕے، حضرت تُہۍ کٔرِو پانے یہِ جمع۔ البتہ بہٕ کرٕ کینٛہہ ناصح کلمات، یہِ زن بہٕ کران چھُس ہر جایہِ۔ تہٕ بہرحال یِمو مون نہٕ کینٛہہ، دوٚپُکھ نہ حض، تُہۍ تہِ کٔرِو تھوڑا کما حقہ۔ تہٕ بہرحال وۄنۍ رٔٹ یِمو سۄ ذمہٕ دٲری بیٚیہِ پانسٕے پٮ۪ٹھ۔ تہٕ یِم وٲتۍ تٔتھۍ کتھِ پٮ۪ٹھ یۄس مےٚ یِمن راتھ ونے۔ تہٕ البتہ بہٕ کرٕ کینٛہہ گُزٲرِشات تۄہہِ منٛز۔ سُہ گوٚو یہِ، یِم زن مہمان اسہِ چھِ دوٗر و نزدیٖک پٮ۪ٹھ یِوان وٲلۍ یا آمٕتۍ چھِ، بہٕ چھُس یِمن مؤدبانہٕ گُزٲرِش کران، یِم تہِ روزن نہٕ از خٲلۍ کینٛہہ انشاءاللہ۔ یِم تہِ کرن پنُن مال، پنُن یہِ کینٛژھا یِمن آسہِ، سُہ کرن یِم پیش۔ ییٚلہِ حضرت یوسف علی نبینا علیہ الصلوۃ والسلام مصر کٮ۪ن بازارن منٛز پکناونہٕ آو، امہِ پتہٕ آیہِ حضرت یوسف علی نبینا علیہ السلامس بوٗلۍ لگاونہٕ۔ بوٗلۍ۔ ییٚلہِ بوٗلۍ کرنہٕ آیہِ، اتہِ درٛاے اکھ موجا، اکھ بوٚڑ موجا اکھ۔ أمۍ دوٚپ، دوٚپُن، یوسف علیہ السلامس چھِ بوٗلۍ، چھُنہ صلاح بہٕ دِمہٕ نظر۔ یہِ ٲس کتن سۄ پھمب۔ أمۍ تُل یِہوٚے سۭتۍ تہٕ چھےٚ پکان، یُس أمۍ کوٚتمُت اوس، یعنی یُس أمۍ تھوٚمُت اوس جمع۔ یہِ ؤژھ تہٕ درٛاے۔ یہِ چھِ مصرِ کٮ۪ن بازارن مٔنٛزۍ پکان۔ أمِس ووٚن مصرِ کیو یِمو مالدارو، مصرِ کیو بڑیو بڑیو رئیسو، مصرِ کیو بڑیو بڑیو تِمو مالدارو، سرمایہ دارو۔ دوٚپُن، موجی، ژٕ کوٚت؟ دوٚپنکھ، دپان، از چھِ یوسف علیہ السلامس بوٗلۍ لٔجمٕژ۔ سبحان اللہ۔ از چھِ یوسف علیہ السلامس کیٛاہ لٔجمٕژ؟ بوٗلۍ لٔجمٕژ۔ أمِس وٲتۍ یِم مصرٕکۍ بٔڑۍ بٔڑۍ بادشاہ، بٔڑۍ بٔڑۍ روسا، بٔڑۍ بٔڑۍ مالدار۔ ادٕ موجی، ژٕ کوٚت چھکھ وۄنۍ پکان؟ دوٚپنس، تلہ بہٕ تہِ دِمہٕ نظر۔ بہٕ ما ہٮ۪کن یوسف علیہ السلام مٔلۍ ہٮ۪تھ؟ اللہ اکبر، بہٕ تہِ چھَس درٛامُت اَتھ بولہِ منٛز۔ أمِس دوٚپ، موجی، ژےٚ کیٛاہ ہٮ۪تھ چھَکھ درٛامٕژ؟ دوٚپنکھ، مےٚ چھُ ووٚتھمُت وۄمبُر کیٛاہ کَتَن؟ پھَم۔ اللہ، یِہوٚے پھَم ہٮ۪تھ چھَس درٛامٕژ۔ یِمو دوٚپُس، موجی، تَتہِ چھِ دِرہمَن ہٕنٛز ضروٗرت، تَتہِ چھِ دینارَن ہٕنٛز ضروٗرت، تَتہِ چھِ رۄپیَن ہٕنٛز ضروٗرت۔ یہِ ؤژھ یِمَن مصرٕ کٮ۪ن یِمَن مالدارَن۔ دوٚپنکھ، او مصرٕ کیو مالدارو، او مصرٕ کیو سرمایہ دارو، او مصرٕ کیو بڑٮ۪ن بڑٮ۪ن محلاتن منٛز بیہون والیو، مجھے پتا ہے میں یوسف علیہ السلام کو خرید نہیں سکتی۔ دوٚپنکھ، مےٚ چھُ پتہ بہٕ ہٮ۪کن نہٕ یوسف علیہ السلام کیٛاہ ہٮ۪تھ، مٔلۍ ہٮ۪تھ کینٛہہ۔ ادٕ موج تیٚلہِ کوٚت چھکھ دوران؟ ادٕ موج تیٚلہِ کوٚت چھکھ پکان؟ ادٕ موج تیٚلہِ کیٛازِ چھکھ نیران برونٛٹھ برونٛٹھ؟ دوٚپنکھ، وٕنکٮ۪ن آسہِ پروردگار ونان پننٮ۪ن ملکن۔ سبحان اللہ۔ تلا ؤنِو سٲری سبحان اللہ۔ دوٚپنکھ، وٕنکٮ۪ن آسہِ خدا ونان پننٮ۪ن ملائکن، اے عرشہِ کیو ملائکو، تلا تُلِو پنٕنۍ قلم تہٕ کاغذ۔ تُلِو پنٕنۍ قلم تہٕ کاغذ۔ یِم ونن پروردگار عالمینس، اے رب ذوالجلال، یتھ قلمس تہٕ کاغذس کیٛاہ چھُ کرُن؟ رب دپٮ۪کھ، اے عرشہِ کیو ملائکو، تلا تِمن ہٕنٛدۍ ناو لیکھِو، یِم یوسف علیہ السلامس وٕنکٮ۪ن مٔلۍ ہیٚنہِ درٛاے۔ یہِ موج ؤژھٕکھ، دوٚپنکھ، مجھے پتا ہے، بہٕ ہٮ۪کن نہٕ یوسف علیہ السلام مٔلۍ ہٮ۪تھ کینٛہہ، مگر قیامت کہِ دۄہ ییٚلہِ رب ونہِ، تلا تِم زٕ ؤتھِو تھوٚد، یِم یوسف علیہ السلامس مٔلۍ ہیٚنہِ درٛاے۔ اگر میون ناو لاسٹسٕے پٮ۪ٹھ تہِ یِیہِ، مگر تِمن مٔلۍ ہٮ۪ن والٮ۪ن منٛز آسہٕ بہٕ تہِ شٲمِل۔ اللہ میانیو جوانو، میانیو عزیزو، آیت مبارکہ کٔرٕم تۄہہِ برونٛٹھ کنہِ تلاوت۔ کُس انسان چھُنہٕ یژھان بہٕ گوٚژھُس دُنیاہس منٛز تہِ کامیاب گژھُن، بہٕ گوٚژھُس ٲخرتس منٛز تہِ کامیاب گژھُن؟ کانٛہہ میٲنۍ بیٚنہِ دپان، بہٕ چھَس ایم کام کران، MBBS کران، مولانا صٲب میانہِ خٲطرٕ کٔرۍزِ دعا۔ کانٛہہ جوان ونان، مےٚ حض چھِ انجینئرنگ کٔرمٕژ، بہٕ گوٚژھُس کامیاب گژھُن۔ کانٛہہ انسان دپان، اے مولانا میانہِ خٲطرٕ کٔرۍزِ دعا، بہٕ گوٚژھُس پننِس ایمانس منٛز کامیٲبی حٲصِل کرُن۔ تو وقتہٕ کیو میانیو جوانو، میانیو عزیزو، میانیو دوستو، کُس انسان چھُنہٕ سُہ یُس نہٕ دپان، بہٕ گوٚژھُس کیٛاہ گژھُن؟ کامیاب گژھُن۔ تُہۍ تہِ چھُوا یژھان کیٛاہ گژھُن؟ چھِنا یژھان سٲری؟ الحمدللہ۔ ول کھول قرآن مجید۔ ہاں میانہِ جوان، ژوٗرِم سپار، گۄڈنِچی آیت مبارکہ، رب ذوالجلال کران بیان، دپان، اگر تۄہہِ کامیٲبی چھو ضروٗرت، کامرٲنی چھو ضروٗرت، بلندی چھو ضروٗرت، مقام چھو ضروٗرت، مولا کرے کیا؟ اللہ رب العزت فرماوان، لن تنالوا البر حتى تنفقوا مما تحبون۔ اللہ رب العزت فرماوان، ہرگز وٲتِو نہٕ توٚتام تُہۍ کامیٲبین کینٛہہ، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز پنُن ٹوٹھ چیٖز کٔرِو قربان۔ یوٚتام نہٕ تُہۍ میانہِ، یوٚتام نہٕ تُہۍ میانہِ پننہِ چیٖز منٛز ٹوٹھ چیٖز کیٛاہ کٔرِو؟ فرماوان، ژور چیٖز چھِ انسانس، ژور آسان۔ ٹٲٹھۍ چیٖز چھِ انسانس کٔژ؟ اکھ چھُ گۄڈنیُکُے پنُن زُو آسان۔ اگر یتھ زُوس ہیوٚر بۄن کینٛہہ آسان، ون میانہِ جوان، کۭتیاہ تِم یِمو پنٕنۍ پراپرٹی کٕنِتھ ژھٕنۍ، کۭتیاہ بٮ۪مار چھِ تِم یِمو پنٕنۍ سٲرٕے پراپرٹی کٕنِتھ ژھٕنۍ، مگر أمِس بٮ۪مارس لوگُکھ۔ مےٚ دوٚپمَس، ژٕ کیٛازِ لاگان؟ دوٚپُن، زُو چھُ ٹوٹھ، یہِ گژھِ بچُن۔ زُو چھُ ٹوٹھ، یہِ گژھِ بچُن۔ واے، اگر یہِ مال امہِ برونٛٹھٕے خرٕچ آسہِ ہا کوٚرمُت کٲنٛسہِ وتہِ منٛز، ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ سٕنٛدِ وتہِ منٛز، ون میانہِ بایہِ، ون میانہِ دوستہٕ، ون میانہِ رفیٖقہٕ، یہِ نوبت ما واتہِ۔ مال اوس نا حضرت عثمان غنی ذی نورین رضی اللہ عنہس۔ تاجدارن کوٚر بیان، چھا تۄہہِ منٛز کانٛہہ یُس نبی تاجدارس مال دِیہِ؟ وٕنکٮ۪ن چھِ دیٖنس مالٕچ ضروٗرت، وٕنکٮ۪ن چھِ اسلامس مالٕچ ضروٗرت۔ عثمان غنی گوٚو کھڑا، 100 اوٗنٹ کوٚرُن پیش در خدمت جناب محمد رسول اللہ۔ اور تاجدارن کوٚر بیٚیہِ بیان، بیٚیہِ گوٚو عثمان غنی کھڑا۔ یہِ امہِ وقتہٕ یِمن اوٗنٹن پٮ۪ٹھ لگان اوس، جنگس منٛز لگان اوس، زِرہ اوس لگان، تلوار ٲسۍ لگان، بیٚیہِ کانٛہہ چیٖز۔ اوس لگان۔ عثمان غنی گوٚو بیٚیہِ کھڑا، دپان، میانہِ نبی، میون حض گوٚو بیاکھ ہتھ اوٗنٹ۔ بیٚیہِ کوٚر تاجدارن اعلان، عثمان غنی تیسری مرتبہ کھڑے ہو گئے۔ آقا سے فرمایا، میرے نبی، میں اور 100 اونٹ آپ کی بارگاہ میں قربان کرنے کے لیے تیار ہوں۔ نبی نے فرمایا، آج عثمان نے پھر سے جنت خرید لی ہے۔ تو وقت کیو میانیو جوانو، میانیو عزیزو، آج یہ مسجد کے مینار تجھے پکار رہے ہیں۔ چھنا؟ از چھنا یہ مسجد تۄہہِ آلو کران، از چھنا مال والٮ۪ن یہِ بُلاوان۔ او مالدارو، ولا کر پنُن مال پیش۔ از درایہِ ذاتِ پاکہِ حضرت، چونکہ مردوں کے لیے وسیم فیاض، یِم گژھن مردن منٛز۔ یِم ونن، یِم مرد حضرات کرن أمِس پیش پنُن مال، پنُن یہِ کینٛژھا تِمن حُب آسہِ، یہِ کینٛژھا تِمن آسہِ۔ بیٚیہِ چھُ زاہد جبار، چندہ الطاف احمد، جنید احمد، توصیف احمد، یہِ چھُ جاے بل، یِم یِن تُہنٛدِس خدمتس اندر، خواتینن اندر۔ ہاں؟ ماخرہ جان، بیٚیہِ چھِ اَمہِ پتہٕ عظمیٰ جان بنت بشیر احمد، یِم یِن خواتینن منٛز، یِم کرن یِمن نِش جمع۔ اللہ تعالیٰ کرِ تُہُنٛد مال کرِ قبول انشاءاللہ، لیکن مایوس کٔرۍزیو نہٕ فی سبیل اللہ کینٛہہ۔ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ ترٲیزیو سٲری، اتھ ترٲیزیو سٲری، اللہ تعالیٰ کرِ تُہُنٛد خانہ آباد انشاءاللہ۔ بولہِ ہٕنٛز ذمہٕ دٲری چھِ بیٚیہِ مولانا فردوس صٲبس، یِم یِن بیٚیہِ تُہنٛدِس خدمتس منٛز، بیٚیہِ کرن یِم تُہنٛدِس خدمتس منٛز عرض داشت انشاءاللہ۔ اللہ تعالیٰ فرماوان، ہرگز وٲتِو نہٕ تُہۍ توٚتام کامیٲبین کینٛہہ، یوٚتام نہٕ تُہۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنُن ٹوٹھ چیٖز کیٛاہ کٔرِو؟ قربان کٔرِو۔ وۄنۍ کٔژ چیٖز چھِ انسانس ٹٲٹھۍ؟ ژور چیٖز چھِ انسانس ٹٲٹھۍ۔ اکھ گوٚو گۄڈٕنیُکُے کیٛاہ؟ زُو۔ ییٚلہِ یہِ زُو انسانس چھُ، تیٚلہِ چھُ مال زینان، تیٚلہِ چھُ کماوان، تیٚلہِ چھُ کھٮ۪وان، تیٚلہِ چھِ باقٕے معاملات، تیٚلہِ چھِ بنگلہٕ، تیٚلہِ چھِ گٲڑۍ، تیٚلہِ چھِ تمام چیٖز۔ لیکن ییٚلہِ یہِ زُو سلامت آسہِ، تاجدارن فرمو، میانیو جوانو، میانیو عزیزو، میانیو بایو، دوٚپُن، ییٚمۍ خضرس برابر صدقہٕ کوٚر۔ کتھ برابر؟ خضرس برابر صدقہٕ کوٚر، خضرس برابر خیرات کوٚر، خضرس برابر اللہ تعالیٰ سٕنٛدِ وتہِ منٛز پنُن مال خرٕچ کوٚر۔ تاجدار علیہ السلامن فرمو، قیامت کہِ دۄہ ییٚلہِ أمِس مالدارس یی وننہٕ، أمِس دپہِ ربِ ذوالجلال، اے مالدار، یِمن دپہِ پروردگار، یِمن ملکن اللہ تعالیٰ دپٮ۪کھ، تلا ییٚمۍ سٕنٛدٮ۪ن اعمالن ترٲیِو نظر، تلا اتہِ چھا کانٛہہ عملا؟ یِم ملک دپنس، ربا، اتہِ چھنہٕ عملا کینٛہہ۔ رب دپٮ۪س، نہ نہ، ایک عمل ہے۔ دپن، ییٚلہِ یہِ اننہٕ یِیہِ، یہِ آسہِ کوہِ احدس برابر۔ ییٚلہِ یہِ عمل پیش یی کرنہٕ، یہِ عمل آسہِ کوہِ احدس برابر۔ یہِ دپہِ، میانہِ خدایہِ، مےٚ نَے یہِ عملٕے چھنہٕ کٔرمٕژ، مےٚ نَے یہِ کٲمٕے چھنہٕ کٔرمٕژ۔ یہِ کوہِ احدس برابرے ثواب میوٗل تہٕ کیٛازِ؟ اللہ رب العزت دپٮ۪س، او جوانا، او میانہِ بندہ، تیرے پاس کوئی عمل نہ تھا، لیکن ایک مرتبہ تو نے میری راہ میں ایک کھجور کو صدقہ کیا تھا۔ ژےٚ چھُتھ میانہِ وتہِ منٛز اکھ صدقہٕ کوٚرمُت خضر، ہتا سُہ خضر ہا تھوٚومَے پننہِ بارگاہہِ اندر موجود، سُہ خضر ہا تھوٚومَے پننہِ بارگاہہِ اندر موجود۔ آج یہ اسی کھجور کے بدلے تجھے دیا جاتا ہے۔ ماشاء اللہ، ماشاء اللہ۔ دپان کۄلگٲمۍ ضلعس منٛز چھُ یہِ بٹھی پورہ یِوان ماننہٕ۔ اللہ تعالیٰ کرِ تُہنٛدِس مالس تہٕ زراعتس برکت انشاءاللہ۔ میانیو جوانو، میانیو عزیزو، میانیو بزرگو، أتھۍ پٮ۪ٹھ ووت مےٚ وٕچھان، تۄہہِ ووٚروٕ واریاہ لول تہٕ واریاہ محبت یتھ مسجد پاکس، لیکن عنقریب وٕچھِو تُہۍ امیُک پھل انشاءاللہ ضروٗر۔ اللہ رب العزت کرن بیان، ہرگز لٔبِو نہٕ توٚتام تُہۍ کامیٲبی کینٛہہ، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز کیٛاہ کٔرِو؟ ٹوٹھ چیٖز کٔرِو قربان۔ حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ، مدینس منٛز بوٚڑ باغہٕ وولا، مدینس منٛز بوٚڑ سرمایہ دارا، مدینس منٛز بوٚڑ مال وول آسنہٕ۔ آسنہٕ باوجود ییٚلہِ یہِ آیت نٲزِل گٔے، أمِس اوس مسجد نبویَس نیٚبرٕ کنہِ مدینہ پاکس منٛز باغ اکھ، اتھ باغس منٛز اوس تشریف نِوان جناب محمد۔ بلکہ اوس تاجدار أتھۍ باغس منٛز کیٛاہ ترٛاوان؟ آرام۔ أسۍ تہِ چھِنا باغہٕ وٲلی، أسۍ چھِنا زمیٖندارٕے۔ اللہ تعالیٰ کٔرِنو باغن برکت۔ ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ دپان، ییٚلہِ یہِ آیت گٔے نٲزِل، لن تنالوا البر حتى تنفقوا مما تحبون۔ دوٚپُن، تاجدار اللہ رب العزت چھُ فرماوان، ہرگز لٔبِو نہٕ کامیٲبی توٚتام، یوٚتام نہٕ میانہِ وتہِ منٛز کیٛاہ کٔرِو، ٹوٹھ چیٖز کٔرِو قربان۔ ابو طلحہ انصاری فرماوان، مےٚ اوس باغ اکھ، مگر اتھ باغس منٛز اوس مےٚ یِوان گژھان جناب محمد۔ یہِ باغ اوس مےٚ زیادٕ ٹوٹھ، یہِ باغ اوس مےٚ، اتھ باغس منٛز اوس تاجدار تریش تہِ نوش فرماوان، اتھ باغس منٛز اوس تاجدار کھٔزٕر تہِ کھٮ۪وان، اتھ باغس منٛز اوس تاجدار آرام تہِ تراوان۔ ہتا یہِ نہ چھنہٕ یارانہٕ کتھ، سُہ باغ یتھ باغس منٛز رحمت للعالمین قدمِ مبارک ترایہِ۔ یہِ ما چھُ لۄکُٹ باغ، یہِ ما چھُ میانہِ یارا عام باغا؟ ابو طلحہ انصاری دپان، مےٚ چھُ یہِ باغ زیادٕ ٹوٹھ۔ دپان، ییٚلہِ آیت گٔے نٲزِل، مےٚ ترٲو نظر، مےٚ کُس چھُ زیادٕ ٹوٹھ؟ مےٚ ترٲو سٲرسٕے باغس نظر، تمام باغن ترٲوٕم نظر۔ اتہِ وُچھ مےٚ یِہوٚے باغ زیادٕ ٹوٹھ، یتھ باغس منٛز گژھان اوس جناب محمد رسول اللہ۔ ابو طلحہ انصاری دپان، بہٕ درٛاس، بہٕ گوس جناب محمد رسول اللہ۔ اتہِ ووٚننم تاجدارن، میانہِ یارٕ، یورٕ کیٛاہ کرنہِ آکھ؟ دوٚپنس، میانہِ محبوبہ، آیت حض گٔے نٲزِل۔ اللہ رب العزت حض فرماوان، ہرگز وٲتِو نہٕ کامیٲبین توٚتام، یوٚتام نہٕ میانہِ وتہِ منٛز ٹوٹھ چیٖز کٔرِو قربان۔ ادٕ میانہِ یارٕ، وۄنۍ کیٛاہ ہٮ۪تھ آکھ؟ دوٚپنم، محبوبہ، سُہ باغ، یتھ باغس منٛز ژٕ تشریف اوسُکھ نِوان، اتھ باغس منٛز آرام اوسُکھ تراوان، مےٚ حض چھُ یِہوٚے باغ تمام چیٖزو کھۄتہٕ ٹوٹھ۔ اے ابو طلحہ، اب کیا کرنا ہے؟ دوٚپُن، آقا، آج اس باغ کو تیرے حوالے کرنے آیا ہوں۔ بس از یہِ باغ چٲنِس خدمتس منٛز دِنہِ یا رسول اللہ، یہِ کٔرۍتو پننہِ بارگاہہِ اندر۔ تاجدارن فرمونس، واہ میانہِ یارٕ، کوتاہ رُت مال چھُ، کوتاہ اصل مال چھُ، کوتاہ بہتریٖن مال چھُ۔ نیر گژھ وۄنۍ وٕچھ پننٮ۪ن رشتہٕ دارن منٛز ما چھُے کانٛہہ غریٖب، پتھر پیوٚمُت تہٕ لاچار، یہِ مال کر تٔمسٕے حوالہٕ، یہِ مال دِ تٔمسٕے، یہِ کوٚر قبوٗل ذاتِ پاکہِ حضرتِ۔ تہٕ بہرحال، میانیو عزیز ساتھیو، میانیو بزرگو تہٕ میانیو دوستو، یہِ مال یُس أسۍ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرٕچ چھِ کران، یہِ چھُنہٕ ضایع کینٛہہ، بلکہِ یہِ چھُ رۄب سٕنٛدِ بارگاہہِ منٛز موجود۔ یہِ چھُ اللہ تعالیٰ سٕنٛدِ بارگاہہِ اندر موجود۔ مگر امہِ خٲطرٕ چھُ یقین ضروٗرت۔ یہِ یقین کمن چھُ؟ رب دپان تِمنٕے یِمن بھروسہٕ آسہِ ذاتِ پاکہِ حضرتِ۔ توے عثمان غنی ذی النورین رضی اللہ تعالیٰ عنہ یِوان جناب نبی پاک علیہ السلامس، ٹاٹھہِ نبی علیہ السلام، میانہِ خٲطرٕ کٔرۍتو دعا۔ دوٚپنس، کمہِ خٲطرٕ چھُے دعا کرُن؟ دوٚپنس، مےٚ گٔژھ مالس گژھٕنۍ ہنا کمی۔ کیٛاہ گٔژھ گژھٕنۍ؟ ژٕ تہٕ بہٕ چھِ ونان مالس گوٚژھ گژھُن ہُرٮ۪ر، مگر عثمان غنی دپان مالس گٔژھ گژھٕنۍ کمی۔ تاجدار علیہ السلام ووٚتھُس، دپان، اے عثمان، یہِ کیٛاہ دلیل؟ سٲری ہے ونان مال گوٚژھ بڑُن، ژٕ کیٛازِ ونان مالس گٔژھ کمی گژھٕنۍ؟ دوٚپنس، تاجدارا، مےٚ چھُنہٕ عبادتس تیُتھ مزے لگان یُتھ مےٚ لگُن گوٚژھ۔ تاجدارن تُل پنُن دستِ مبارک، یہِ ہیٚژِن آسمانس کُن تُلُن۔ اورٕ آو جبریل امین، دوٚپُن، میرے نبی، رب چھُے دپان، یُتھ نہٕ عثمان غنی سٕنٛدِ خٲطرٕ یہِ دعا کرکھ۔ دوٚپنس، جبریل، عثمان کہہ رہا ہے؟ دوٚپنس، مصطفیٰ، عثمان کہہ رہا ہے، دعا کیجیے کہ مال کو کمی ہونی چاہیے، مگر رب فرماتا ہے، عثمان کے لیے قطعاً یہ دعا نہیں کرنا، کیونکہ عثمان میرے ساتھ کاروبار کرتا ہے۔ رب ووٚتھُس، دوٚپنس، عثمان چھُ مےٚ سۭتۍ کیٛاہ کران؟ کاربار۔ مےٚ چھُ وعدٕ کوٚرمُت، یُس میانہِ وتہِ منٛز 1 رۄپے خرچایہِ، تٔمِس چھُس 10 رۄپین ہٕنٛز کیٛاہ دِوان؟ بلکہِ تمہِ کھۄتہٕ زیادٕ۔ اس لیے عثمان چھُ میانہِ وتہِ منٛز مال کران خرچ۔ عثمان غنی ییٚلہِ زن دوٚپُس، عثمان، تو لاکھ کوشش کر، لیکن تیرے مال میں کبھی کمی نہیں ہوگی، کیونکہ تو اللہ کی راہ میں مال کو خرچ کرتا ہے۔ اس لیے صدیق اکبر رضی اللہ تعالیٰ عنہ ووٚن تاجدار علیہ الصلوۃ والسلام، دن میانہِ یارٕ، سارنٕے ہُنٛد حق وول مےٚ دُنیاہس منٛزٕے نکھٕ، مگر چون احسان والہِ پروردگار قیامتس منٛز پانے نکھٕ۔ عثمان غنی ذوالنورین، فاروق اعظم رضی اللہ عنہ، حضرت سیدنا صدیق اکبر رضی اللہ عنہ، یِمو تھوو نہٕ پانس نِش کِہیٖنۍ، یِمو صحابو، یِمو یارو، یِمو جانثارو، یِمو کوٚر سورُے مال وقف از راہِ ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدِ وتہِ اندر۔ لیکن یِہنٛدِس مالس ٲس دۄہ کھۄتہٕ دۄہ برکت گژھان، دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر گژھان، دۄہ کھۄتہٕ دۄہ اوس یہِ مال بڑان۔ اس لیے وقتہٕ کیو میانیو عزیزو، بٔٹھۍ پورِ کیو روزن والیو، یہ کبھی نہ سمجھنا، یہ کبھی نہ سمجھنا، اسہِ کیٛاہ وٲلۍ رۄپیس 50,000، 10 لچھن، یِم کیٛاہ گٔے کم؟ ییٚلہِ باغہٕ وول چھُ باغس کیٛاہ کران؟ کٹٲے۔ تلہ وَن، کیٛاہ کران؟ یہِ چھُنہ ژوٗنٛٹھۍ وٲلِتھ پتہٕ باغن کیٛاہ کران؟ یہِ کیٛازِ کران اتھ کٹٲے؟ اتھ یِن ژوٗنٛٹھۍ زیادٕ۔ مستس کٹٲے کیٛازِ کران؟ مس یی زیادٕ۔ یِتھے پٲٹھۍ کٹٲے کرنہٕ سۭتۍ چھنہٕ مالس کمی گژھان، کٹٲے کرنہٕ سۭتۍ چھنہٕ مستس کمی گژھان، بلکہِ چھُ کٹٲے کرنہٕ سۭتۍ مستس کیٛاہ یِوان؟ مس زیادٕ۔ یِتھے پٲٹھۍ مالس رۄپیہِ لچھس 50,000 والنہٕ سۭتۍ چھُنہٕ 50,000 کم گژھان کینٛہہ۔ یہِ تھٲیزیو یاد، یہ یاد رکھ لینا، یُس تہِ مال اللہ تعالیٰ سٕنٛدِ وتہِ منٛز خرچ یی کرنہٕ، اتھ چھنہٕ کمی گژھان کینٛہہ، بلکہِ اتھ مالس چھُ دۄہ کھۄتہٕ دۄہ کیٛاہ گژھان؟ ہُرٮ۪ر گژھان تہٕ برکت گژھان۔ اس لیے میٲنۍ چھِ یِہوٚے گُزٲرِش، اتھ مسجد پاکس کٔرِو بھرپوٗر تعاوُن، بھرپوٗر مدد، بھرپوٗر معاونت۔ اللہ تعالیٰ کرِ تُہنٛدِ خانہ آباد، تُہنٛدِ گرٕ کرِ آباد۔ رب ذوالجلال چھُ قرآن کریمس اندر فرماوان، لن تنالوا البر حتى تنفقوا مما تحبون۔ اللہ تعالیٰ کران بیان، دپان، ہرگز وٲتِو نہٕ توٚتام تُہۍ کامیٲبین کینٛہہ، یوٚتام نہٕ تُہۍ میانہِ وتہِ منٛز ٹوٹھ چیٖز کٔرِو قربان۔ گویا یہِ کینٛژھا تُہۍ قربان چھِو کران، وما تنفقوا من شيء، اللہ تعالیٰ فرماوان، یہِ تُہۍ میانہِ وتہِ منٛز چھِو خرچ کران، یہِ تُہۍ میانہِ وتہِ منٛز چھِو دِوان، سُہ ٲسۍتن اکُے خٔزٕر، سُہ ٲسۍتن اکٕے وٲج، سُہ ٲسۍتن اکُے دوٗر، تِم ٲسۍتن 10 رۄپیہِ، تِم ٲسۍتن 5 رۄپیہِ، سُہ ٲسۍتن 1 رۄپے۔ رب دپان، یہِ کینٛژھا تُہۍ میانہِ وتہِ منٛز چھِو خرچ کران، اللہ تعالیٰ فرماوان، فإن الله به عليم۔ رب دپان، بہٕ چھُس تمیُک علم تھاون وول، بہٕ چھُس تہِ زانن وول، مےٚ چھِ سٲرٕے خبر کٔمۍ کیٛاہ دیُت، کٔمۍ غرضہٕ دیُت، کمہِ نیتہٕ دیُتُن، کمہِ ارادٕ دیُتُن۔ اس لیے ییٚلہِ وۄنۍ دیُنُے چھُ، ارادٕ گژھِ یِہوٚے آسُن، أسۍ گژھِ رٲضۍ گژھُن ذاتِ پاکہِ حضرتِ، دِکھاوا خٲطرٕ نہٕ کینٛہہ، لُکن ہاونہٕ خٲطرٕ نہٕ کینٛہہ، اتھ منٛز گژھِ رضا آسٕنۍ، کیٛازِ انسان